پیارے بچو، السلام علیکم۔ آز کرو أسۍ کنٹِنیوٗ پنٕنۍ question number 5، air, its uses and pollution چھُ اَتھ چیپٹرس ناو۔ تَمہِ کُے کرو أسۍ آز کوسچن نمبر 2، 3 تہٕ 4۔ راتس تام واژے أسۍ ییٚتنَس تام، آز کرو أسۍ کوسچن نمبر 2، 3 تہٕ 4۔ کوسچن نمبر 2 کیٛاہ چھُ؟ Describe an experiment to prove that air has weight. تۄہہِ چھُ ثٲبِت کرُن، پرٛوٗ کرُن چھُ تۄہہِ کہِ اَیر یُس ہسا چھُ، اَتھ ہسا چھُ آسان ویٹ۔ کِتھ کٔنۍ کٔرِو تُہۍ ثٲبِت کہِ آ، ہواہَس ہسا چھُ وزن؟ اَمہِ خٲطرٕ چھُ کہِ تۄہہِ آلریڈی پوٚرمُت کہِ أسۍ اگر زٕ بیلوٗن نِمو برابر سایزٕکۍ اور تِمن منٛز بَرو برابر ہوا اور پَتہٕ لاگوکھ تِم أکِس لورِ دۄن اینڈَن پٮ۪ٹھ، اَکھ گنٛڈون اَکہِ سایڈٕ، بیٛاکھ گنٛڈون بیٚکہِ سایڈٕ، اور پَتہٕ وٕچھو أسۍ سُہ لورِ کَرو منٛزباگ تھپھ، اوٚنٛگجہِ پٮ۪ٹھ تھاوون، تہٕ تَتھ لورِ کیٛاہ گژھِ کٲم؟ سُہ لوٗر ہسا یہِ ہا یہِ روزِ بیلنس، سُہ لوٗر روزِ أکہِ یِتھ کٔنۍ، أکہِ یِتھ کٔنۍ روزِ لوٗر۔ مگر یُتھُے أسۍ تِمو منٛز اَکہِ سایڈٕ کِس بیلوٗنَس پرٛک کَرو، مثال کے طور پر یُس نیٚمہِ سایڈُک بیلوٗن چھُ، اَتھ کَرو أسۍ پرٛک، تہٕ اَتھ کیٛاہ گژھِ؟ یہِ گژھِ یکدم یِتھ کٔنۍ قلم، یورٕ کَنیُک اَنٛد وَتھِ ہیوٚر تہٕ یورٕ کَنیُک اَنٛد وَتھِ بۄن۔ وجہ چھُ یِہوٚے، کیٛازِکہِ یورٕ کَنہِ چھُ وٕنکیٚنَس یَتھ زیادٕ وزن اور یورٕ کَنہِ چھُ وزن گوٚمُت کم، تَوَے کھوٚت یہِ کم وزن سایڈ ہیوٚر۔ اور یہِ زیادٕ وزن کِتھ کٔنۍ گوٚو ہُمہِ سایڈٕ؟ یہِ گوٚو اَمی وجہ، کیٛازِکہِ تورٕ کَنہِ کِس بیلوٗنَس منٛز چھُ وٕنہِ تہِ اَیر، اور اَمہِ سۭتۍ گوٚو اَسہِ یہِ ثٲبِت کہِ اَیرَس ہسا چھُ آسان ویٹ۔ تہٕ اَمہِ خٲطرٕ کِتھ کٔنۍ لیکھو أسۍ تیٚلہِ آنسَر؟ ؤلِو وٕچھو یہِ کوسچن نمبر 2س کِتھ کٔنۍ لیکھو أسۍ تیٚلہِ آنسَر۔ اَمہِ خٲطرٕ کَرو أسۍ کٲم، take two balloons of the same size، زٕ بیلوٗن نِمو أسۍ اَکی سایزٕکۍ، and fill both the balloons with air، دۄنوَے بیلوٗنَن منٛز بَرو اَیر، so that both of them are equal in size، تاکہِ یِم گژھن دۄنوَے برابر۔ دۄنوَے بیلوٗن نِموکھ برابر، دۄنوَے بیلوٗنَن منٛز بَرو ہوا تہِ برابر۔ Now tie both the balloons with strings of same size، اور دۄنوَیَن گنٛڈو ہِشے رَزٕ تہٕ برابر رَزٕ، one on each end of the stick، اور دۄنوَے گنٛڈوکھ پَتہٕ، اَکھ گنٛڈون لورِ اَکہِ سایڈٕ، بیٛاکھ گنٛڈون لورِ بیٚکہِ سایڈٕ، اَکھ گنٛڈون لورِ نیٚمہِ سایڈٕ، بیٛاکھ گنٛڈون لورِ نیٚمہِ سایڈٕ۔ Now hold up the stick at the centre، پَتہٕ کَرو یَتھ لورِ أسۍ سینٹرَس منٛز تھپھ، أکہِ یِتھ کٔنۍ۔ یہِ روزِ یہِ لوٗر بیلنس، یہِ لوٗر یُس آسہِ، یہِ روزِ balance. The stick will remain horizontal، یہِ روزِ سیوٚد، سیوٚد مطلب گوٚو بیلنس روزِ۔ Now prick one of the balloons with a pin and allow air to escape، وۄنۍ دِمو اَکہِ اَندٕ أسۍ ترٛکھ تہٕ کَڑو ہوا نٮ۪بر۔ Here you will observe that one end holding the balloon filled with air will go down as the balloon filled with air is heavier. تُہۍ وٕچھِو، یُتھُے تُہۍ اَتھ ترٛکھ دِیِو تہٕ ییٚمہِ سایڈٕ اَسہِ بیلوٗنَس ترٛکھ دیُت نہٕ کینٛہہ، سُہ سایڈ وَسہِ بۄن۔ ییٚمہِ سایڈٕ وۄنۍ بیلوٗنَس منٛز ہوا آسہِ، سُہ سایڈ وَسہِ بۄن، کیٛازِکہِ سُہ سایڈ چھُ گوٚب۔ اور thus proves air has weight، اور یِتھ کٔنۍ لَگہِ اَسہِ پَتہ کہِ اَیرَس ہسا چھُ ویٹ آسان۔ اوکے، وۄنۍ پَکو أسۍ کوسچن نمبر 3۔ کوسچن نمبر 3 کیٛاہ چھُ؟ Describe an experiment to prove that air exerts pressure. أسۍ وٕچھو اَیرَس ہسا چھُ پریشر، یہِ تہِ چھُ تۄہہِ ثٲبِت کَرُن۔ تُہۍ کِتھ کٔنۍ کٔرِو ثٲبِت کہِ ہوا یُس ہسا چھُ، اَتھ ہسا چھُ پریشر آسان؟ یِتھ کٔنۍ تۄہہِ وۄنۍ ثٲبِت کوٚروٕ ہواہَس چھُ ویٹ، مگر وۄنۍ چھُ تۄہہِ ثٲبِت کَرُن کہِ ہواہَس ہسا چھُ پریشر تہِ آسان۔ اور اَمہِ خٲطرٕ تہِ چھُ تۄہہِ ایکسپیرمنٹ کوٚرمُت۔ مےٚ وَنیٛاو تۄہہِ، تُہۍ نِیِو اَکھ آبہٕ گِلاس، تَتھ آب فُل گِلاسَس منٛز ترٛٲیِو، کَمپٕلیٖٹ فُل گِلاس بٔرِوُن آبہٕ سۭتۍ، پٮ۪ٹھٕ تھٲیِوس اَکھ کارڈ بورڈ، پَتہٕ کٔرِو تَتھ تھپھ کارڈ بورڈَس اَکہِ اَتھٕ سۭتۍ، گِلاسَس بیٚکہِ اَتھٕ سۭتۍ۔ أکیٛاہ یِتھ کٔنۍ یہِ نِمو أسۍ گِلاس، یعنی یِتھ کٔنۍ یہِ ییٚتَس نِمہٕ ہوومُت اوس۔ ییٚتنَس تۄہہِ اگر یاد آسہِ، ییٚتنَس کَریٛاو اَسہِ یہِ اَکھ ایکسپیرمنٹ، أکیٛاہ نِیٛاو اَسہِ اَکھ گِلاس اَکھ، اَتھ آب بٔرِتھ، پَتہٕ تھایَس پٮ۪ٹھ کارڈ بورڈ، اَکہِ اَتھٕ کَرو أسۍ یَتھ گِلاسَس تھپھ، بیٚکہِ اَتھٕ کَرو کارڈ بورڈَس تھپھ، تہٕ پَتہٕ پھِروُن یہِ اُلٹہٕ، یِتھ کٔنۍ کہِ یورٕ کَنۍ أمۍ پھِرمُت چھُ، تہٕ ترٛاوو اَتھٕ أسۍ بۄنہٕ کَنیُک اَتھٕ ترٛاوو کارڈ بورڈ پٮ۪ٹھ یَلہٕ۔ مگر یہِ کارڈ بورڈ یُتھُے اَسہِ اَتھٕ ترٛوو یَلہٕ، کارڈ بورڈ پیوٚو نہٕ ؤسِتھ کِہیٖنۍ۔ سُہ کُس چیٖز چھُ ییٚمۍ یہِ گِلاسَس سۭتۍ وٕنہِ تہِ ٹایِٹ تھوٚو کٔرِتھ؟ سُہ اوس ہَوہُک دَباو۔ تہٕ ہوہٕکۍ دَباوَن، یُس اَتھ تَلہٕ ہوہُک دَباو چھُ، سُہ چھُنہٕ اَتھ بۄن دِوان پٮ۪تھ کِہیٖنۍ۔ آب چھُنہٕ اَمہِ منٛز اَمہِ وجہ نیران تہِ کِہیٖنۍ۔ اور اَمہِ سۭتۍ گوٚو اَسہِ ثٲبِت کہِ اَیرَس ہسا چھُ آسان پرٛیشَر۔ تہٕ تیٚلہِ یُس یہِ سون کوسچن نمبر 3 چھُ، اَتھ کیٛاہ لیکھو أسۍ آنسَر؟ تہٕ وٕچھِو کیٛاہ لیکھو أسۍ آنسَر۔ اَتھ لیکھو أسۍ answer, take a glass tumbler and fill it completely with water. اَکھ گِلاس ٹبلر نِیِو، تَتھ منٛز بٔرِو پوٗرٕ آب۔ Now cover the tumbler with a thick cardboard. وۄنۍ کٔرِو اَتھ پٮ۪ٹھ کارڈ بورڈ cover with one hand and tumbler with another hand. یعنی اَکہِ اَتھٕ کٔرِو کارڈ بورڈَس تھپھ، بیٚکہِ اَتھٕ کٔرِو ٹبلرَس تھپھ۔ And carefully turn the tumbler upside down. پَتہٕ پھِرِوُن یہِ ٹبلر، یعنی یہِ گِلاس پھِرِوُن ہیٚرِم سایڈ کٔرِوُس بۄن کُن، ژوٚک کَروس ہیوٚر کُن۔ Now take away your hand from cardboard. وۄنۍ ترٛٲیِو پَنُن اَتھٕ آستہٕ آستہٕ تُہۍ اَمہِ کارڈ بورڈ پٮ۪ٹھ تھوٚد۔ You will see that cardboard does not fall down. تُہۍ کیٛاہ وٕچھِو؟ یہِ کارڈ بورڈ گوٚژھ ؤسِتھ پیوٚن، تۄہہِ تُجو اَتھٕ تھوٚد، مگر یہِ پیٚیہِ نہٕ ؤسِتھ کِہیٖنۍ، because air exerts an upward pressure on the cardboard. کیٛازِکہِ یہِ چھُ اَیَر وٕنکیٚنَس، ییٚمۍ اَتھ پٮ۪ٹھ پرٛیشَر چھُ بۄن ترٛوومُت، یُس نہٕ اَتھ بۄن چھُ دِوان وَسنہٕ کینٛہہ، and does not allow it to fall down، اور دِوان چھِنہٕ اَتھ بۄن پٮ۪نہٕ کِہیٖنۍ۔ یِتھ کٔنۍ گوٚو اَسہِ یہِ ثٲبِت کہِ اَیرَس ہسا چھُ آسان پرٛیشَر۔ اوکے، خدا حافظ۔